ہونٮ۪ن ہُنٛد احترام چھُ، مٲلۍ سُنٛد احترام چھُنہٕ کینٛہہ۔ ہونٮ۪ن ہُنٛد احترام چھُ، بیٚنٮ۪ن ہُنٛد احترام چھُنہٕ کینٛہہ۔ ہونہِ ہُنٛد احترام چھُ، خاندارنہِ ہُنٛد احترام چھُنہٕ کینٛہہ۔ ہونہِ خٲطرٕ چھُ باضابطہ طور پر ہاؤس بناونہٕ یِوان، مکان بناونہٕ یِوان، لیکن اور ریسلنگ گیم، رُکانا یُس پہلوان اوس، تس سۭتۍ یُس کُشتی کٔرِتھ، اس کو آج کے زمانے میں ریسلنگ کہا جاتا ہے۔ گویا کہ ریسلنگ کٔرٕکھ أزیُک نوجوان۔ باڈی ہٕنٛدِ فٹنسُک خیال چھُ تۄہہِ ضروٗر کرُن۔ یہِ فٹنسُک خیال، یۄس تہِ اتھ منٛز ورزش شٲمِل گژھِ، سُہ یی ثوابس منٛز دِنہٕ۔ الله فلا مضل له، ومن يضلله فلا هادي له، ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا ونبينا محمدا عبده ورسوله. أما بعد، فقد قال الله تبارك وتعالى في كلامه المجيد: أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم، وما أرسلناك إلا رحمة للعالمين. وقال النبي صلى الله عليه وسلم: لا يؤمن أحدكم حتى أكون أحب إليه من والده وولده والناس أجمعين، أو كما قال عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، رب زدني علما، رب زدني علما وفهما وألحقنا بالصالحين. آمين. محمد حامدِ حمدِ خدا بس، خدا مدحِ آفریں مصطفیٰ بس۔ بلبلیں بھی سو بسو لے لے کے ہر اک گل کی بو، کرتی تھی وہ یہ گفتگو کشف الدجیٰ بجمالہ۔ اور قمریاں بھی شوق میں ڈالے ہوئے سر طوق میں، قمریاں بھی شوق میں ڈالے ہوئے سر طوق میں، کہتی تھی وہ شوق میں کشف الدجیٰ بجمالہ۔ سن کے چڑیوں کی چہچہے، انسان بھلا کیوں چپ رہے، لازم ہے اسے کہ یوں کہے، صلوا علیہ وآلہ۔ حسنِ یوسف، دمِ عیسیٰ، یدِ بیضا داری، آنچہ خوبا ہما دارند تو تنہا داری۔ کی محمد سے وفا تو ہم تیرے ہیں، کی محمد سے وفا تو ہم تیرے ہیں، یہ جہاں کیا چیز ہے، کیا لوح و قلم تیرے ہیں۔ میانیو محترم بزرگو، دوستو، قرآنِ کریمٕچ اکھ آیتِ کریمہ کٔر مےٚ تۄہہِ برونٛہہ کنہِ تلاوت، بیٚیہِ کوٚر اکھ حدیث شریف تلاوت۔ اللہ تبارک و تعالیٰ ہن چھُ ہر کٲنٛسہِ انسانس اندر فطرتاً محبتُک تقاضہٕ تھوٚومُت۔ یعنی اکھ انسان کرِ کُنہِ نتہٕ کُنہِ چیٖزس سۭتۍ یا بعض مرتبہ کٲنٛسہِ انسانس سۭتۍ محبت، یہِ بیٚہہِ نہٕ محبت بغٲر۔ اور یہِ فطری چیٖز اللہ تبارک و تعالیٰ ہن چھُ اکھ عظیٖم چیٖز انسان سٕنٛدِس جسمس منٛز فٹ کوٚرمُت۔ وۄنۍ چھُ تقاضہٕ یہِ چیٖز کہِ شریعت چھُ ہیٚچھناوان محبتٕکۍ تقاضہٕ پتہٕ۔ کتٮ۪س کرکھ ژٕ محبت، کتٮ۪س چھُے نہٕ ژےٚ محبت کرُن جٲیز کینٛہہ۔ لیکن محبت چھُ اللہ تعالیٰ ہن فطری طور پر ہر کٲنٛسہِ انسان سٕنٛدِس جسمس منٛز ودیعتاً تھوٚومُت۔ یہِ کرِ محبت۔ اتھ ونیو أکۍ شاعرن، یہ دل بحرِ محبت ہے، یہ دل بحرِ محبت ہے، محبت ہی کرے گا۔ لاکھ اس کو سمجھا، کسی پر تو مرے گا۔ یعنی یہِ جگہ اللہ تعالیٰ ہن سُہ بنوومُت، یہِ کرِ محبت ضروٗری۔ لیکن محبت ہیٚکن زٕ چیٖز ٲسِتھ، شریعتس تابع محبت اور شریعتس نہ تابع محبت۔ اور پتہٕ ییٚمہِ ساتہٕ اکھ انسان أکِس انسانس سۭتۍ یا کُنہِ چیٖزس سۭتۍ محبت کران چھُ، سُہ محبت چھُ ژورن چیٖزن ہٕنٛدِس بُنیادس پٮ۪ٹھ آسان۔ یعنی ژور چیٖز یا ژورو منٛز اکھ چیٖز اگر کُنہِ چیٖزس منٛز یا کٲنٛسہِ انسانس منٛز لبنہٕ یِن، بیٛاکھ انسان چھُ فطرتاً تٔمِس انسانس سۭتۍ کیٛاہ کران؟ یا تس چیٖزس سۭتۍ محبت کران۔ مثلاً دُنیاہس منٛز نیٖتو حسن و جمال، خوٗبصوٗرتی۔ ونان، ییٚتٮ۪س ییٚتٮ۪س تہِ یہِ خوٗبصوٗرتی لبنہٕ یی، تس سۭتۍ چھُ فطرتاً محبت گژھان۔ اور یہِ محبت چھُنہٕ غلط چیٖز کینٛہہ۔ مثلاً کُنہِ جایہِ چھُ پوش پارک، پارک اکھ چھِ، تتھ منٛز چھِ پوش کہیں کۭتیاہ، واریاہ اقسام چھِ پوشن ہٕنٛدۍ، اور خوٗبصوٗرت خوٗبصوٗرت پوش چھِ۔ انسان سٕنٛدۍ جذبات چھِ فطرتاً محبت کرنہٕ خٲطرٕ تیار گژھان۔ اتھ پھوٗلس سۭتۍ، اتھ پوشس سۭتۍ چھُ محبت کران انسان، چوٗنٛکہِ اتھ اندر چھِ خوٗبصوٗرتی۔ گۄلاب نیٖتو، ییٚتہِ کٔشیٖرِ منٛز چھِ زیادٕ وۄپدان گۄلاب۔ گۄلابس سۭتۍ چھُ لۄکُٹ تہِ محبت کران، بوٚڑ تہِ محبت کران، بُزرگ تہِ محبت کران، جوان تہِ محبت کران۔ کیازِ؟ اس لیے کہِ گۄلابس اندر کیٛاہ چھِ؟ خوٗبصوٗرتی۔ گۄلابس اندر کیٛاہ چھِ؟ کانٛہہ پرندٕ ٲسۍتن شوٗبوُن تہٕ لوٗبوُن، خوٗبصوٗرت ٲسۍتن، مور نیٖتون تُہۍ، مورٕ سٕنٛز بناوٹ یۄس چھِ، سۄ چھِ حسیٖن تہٕ جمیٖل، خوٗبصوٗرت بنوومُت اللہ پاکن۔ اس لیے مورس سۭتۍ چھُ ہر کانٛہہ محبت کران۔ کیازِ؟ کہِ أمِس اندر چھُ حسن و جمال، اور یہِ فطری جذبات، یِم چھُنہٕ انسان ہٮ۪کان کنٹرول کٔرِتھ کینٛہہ، بلکہِ بے ساختہ چھُ محبت کرنہٕ خٲطرٕ کیٛاہ گژھان؟ تیار گژھان۔ گوٚو کہِ یہِ محبت چھُنہٕ غلط کینٛہہ۔ اور اکھ انسان کرِ بیٚیِس انسانس سۭتۍ حسنہٕ کِس بُنیادس پٮ۪ٹھ محبت، تہٕ ٹھیٖک چھُ، شریعت کٮ۪ن حدوٗدن منٛز آسہِ، ٹھیٖک چھُ۔ گویا کہِ اگر اکھ انسان کُنہِ چیٖزس سۭتۍ یا اکھ انسان بیٚیِس انسانس سۭتۍ محبت کرِ، تمہِ محبتُک گۄڈنیُک سبب چھُ حسن و جمال۔ کیٛاہ چھُ؟ حسن و جمال۔ اور دوٚیِم چیٖز، ییٚمہِ کہِ وجہ سۭتۍ اکھ انسان بیٚیِس انسانس سۭتۍ محبت کران چھُ، سُہ چھُ انسان سُنٛد فضل و کمال۔ کیٛاہ چھُ؟ أکِس انسانس منٛز چھُ کُنہِ ڈپارٹمنٹُک یا کُنہِ گیمہِ ہُنٛد یا کُنہِ ڈپارٹمنٹُک یا کُنہِ معاشرٕ کہِ اصلاح کرنہٕ کہِ حوالہٕ یہِ فرد یُس چھُ، أمِس اندر چھِ تِم صلاحیت اللہ پاکن تھٲومٕژ، یہِ چھُ معاشرُک اصلاح کران بہتریٖن اندازس منٛز، اور أمِس اندر چھُ یہِ فضل و کمال، یہِ چھُ پننیو کتھو سۭتۍ بیٚیِس پانس کُن مٲیِل کران، تہٕ فطرتاً چھُ أمۍ سُنٛد یہِ کمال وٕچھِتھ بیٛاکھ انسان أمِس انسانس سۭتۍ کیٛاہ کران؟ محبت کران۔ یُتُے یوت نہٕ کینٛہہ، کرکٹ کِس میدانس منٛز کرکٹ وٲلۍ ییٚمہِ ساتہٕ کرکٹ کِس کٲنٛسہِ بہتریٖن انسانس کارکردگی وٕچھن کران بار بار، اور بیٛاکھ انسان چھُ أمِس فالو یژھان کرُن کہِ أمۍ گِنٛداو یِتھ کٔنۍ یہِ شاٹ، أمۍ گِنٛداو یِتھ کٔنۍ یہِ شاٹ، لہذا چھُ یہِ تٔمۍ سُنٛد نقل کران۔ نقل کرنُک مطلبٕے چھُ یہِ چیٖز کہِ یہِ انسان چھُ أمِس انسانس سۭتۍ کیٛاہ کران؟ محبت کران۔ چوٗنٛکہِ أمِس چھُ کرکٹ کِس میدانس منٛز اللہ پاکن کیٛاہ کوٚرمُت؟ فضل و کمال حٲصِل کوٚرمُت، عطا کوٚرمُت۔ اس لیے فضل و کمال کِس بُنیادس پٮ۪ٹھ تہِ چھُ انسان بیٚیِس سۭتۍ کیٛاہ کران؟ محبت کران۔ اور محبتُک ترٛیٚیِم درجہٕ یُس چھُ، ترٛیٚیِم چیٖز یُس چھُ، ییٚمہِ کہِ وجہ سۭتۍ اکھ انسان بیٚیِس انسانس سۭتۍ کران چھُ فطری طور پر محبت، سُہ چھُ احسان۔ کیٛاہ چھُ؟ اگر اکھ انسان کٲنٛسہِ انسانس سۭتۍ رٕژرُک معاملہٕ کرِ، احسانُک معاملہٕ کرِ، فطرتاً چھُ ییٚمِس پٮ۪ٹھ احسان کرنہٕ آو، سُہ انسان چھُ احسان کرن وٲلِس سۭتۍ محبت کرنہٕ خٲطرٕ تیار گژھان۔ مثلاً، امِچ مثال دِمہٕ بہٕ، اگر کُنہِ جایہِ خدا نخواستہ کُنہِ مکانس نار ہیوٚتُن، نار لوٚگ، یہِ صاحبِ خاندار اوس نہٕ گرس منٛز موجود کینٛہہ، لیکن تٔمۍ سٕنٛدسٕے ہمسایس منٛز اوس بیٛاکھ شخص، ییٚلہِ أمِس نارس کُن نظر پیٚیہِ، أمۍ وُچھ، وٕنکیٚس چھُنہٕ موقعے کانٛہہ، ایمبولینس والٮ۪ن کرو فون، فائر سروس والٮ۪ن کرو فون، بلکہِ بجائے اس کے کہ أمۍ بچوو یِہُنٛد اہل و عیال، یِہُنٛد بچہٕ بچووُن، یِہٕنٛز خانداری بچٲوٕن، یِہٕنٛز بچی بچٲوٕن۔ اور پتہٕ ییٚلہِ أمِس ہُمِس صاحبِ خاندارس یہِ معلوٗم گوٚو کہِ أمۍ صاحبن چھُ پنُن پان جان ہتھیلی پر رکھ کر میٲنۍ اہل و عیال چھُن بچومُت۔ فطرتاً کرِ یہِ انسان أمِس بیٚیِس انسانس سۭتۍ محبت۔ یا اگر کُنہِ وِزِ أمِس اللہ پاک حج بیت اللہ نصیب کرٮ۪س، عمرہ نصیبس کرٮ۪س، ییٚمہِ ساتن أمۍ سٕنٛز گۄڈٕنِچ نظر بیت اللہ شریفس کُن پیٚیہِ، یتھ منٛز فرمووُکھ کہِ امہِ وِزِ یُس تہِ دعا کران چھُ، سُہ چھُ أمِس صاحبِ دعا سٕنٛدِس حقس منٛز قبوٗل گژھان۔ مےٚ چھُنہٕ باسان یہِ، ییٚمِس پٮ۪ٹھ احسان کرنہٕ آو، یہِ احسان کرن وول، احسان ییٚمِس پٮ۪ٹھ کرنہٕ آو، سُہ مٔشرایہِ نہٕ پننِس محسنس، پننِس احسان کرن وٲلِس تمہِ وِزِ تہِ کینٛہہ۔ ضروٗر بے ساختہ ژلہِ تٔمۍ سٕنٛزِ زُبانہِ منٛز نیٖرِتھ، اے اللہ پاک، ہُمۍ سٕنٛدِس معاملس منٛز کٔرۍزِ رحم۔ کیازِ؟ چوٗنٛکہِ احسان چھُنس کوٚرمُت، اہل و عیال بچونس، بچہِ بچونس، بچی بچونس۔ چوٗنٛکہِ احسان ییٚمہِ ساتہٕ أکِس انسانس سۭتۍ کرنہٕ یی، فطرتاً کرِ ییٚمِس پٮ۪ٹھ احسان کرنہٕ آو، سُہ انسان کرِ احسان کرن وٲلِس سۭتۍ محبت۔ اور ژوٗرِم چیٖز فرمووُکھ، محبت کتھ چیٖزس پٮ۪ٹھ چھِ کرنہٕ یِوان؟ محبتٕچ نسبت، محبتٕچ نسبت۔ مثلاً اگر بہٕ کٲنٛسہِ شخصس سۭتۍ محبت کرٕ اور پتہٕ ییٚمہِ ساتہٕ تٔمِس انسانس یُس مےٚ سۭتۍ محبت کرِ، ییٚلہِ أمِس پتہ لگہِ أمۍ سٕنٛدۍ عزیز و اقارب، دوست و احباب چھِ یِم یِم، یہِ تہِ چھُ لاگان یِمن سۭتۍ محبت کرُن، کیازِ أمِس چھُ مےٚ سۭتۍ محبت، پتہٕ لاگہِ یِمن سۭتۍ تہِ محبت کرُن۔ گویا کہِ ژورن چیٖزن ہٕنٛدِس بُنیادس پٮ۪ٹھ چھُ اکھ انسان بیٚیِس انسانس سۭتۍ محبت کران۔ پیغمبر دو جہاں صلی اللہ علیہ وسلم، کیا عظیم المرتبت شخصیت۔ اتھ ہستی اندر ٲسۍ یِم ژوروے چیٖز جمع، ژوروے چیٖز۔ نہ حظ حسن و جمال کوتاہ اوس۔ حضرت عائشہ صدیقہ رضی اللہ عنہا بیان کران کہِ پیغمبر علیہ الصلوۃ والسلام حسن و جمالٕچ مثال دِوان کہِ 14ہمہِ رٲژ ہُنٛد ژٔنٛدٕر اوس، زوٗن ٲس، اور بہٕ ٲسٕس نظر کران پیغمبر علیہ الصلوۃ والسلام چہرہ انورس کُن اور اتھ زوٗنہِ کُنتھ۔ پتہٕ گٔیَس یہِ فٲصلہٕ کرنہٕ خٲطرٕ تیار کہِ پیغمبر نبی آخر الزمان صلی اللہ علیہ وسلم چہرہ انور چھُ امہِ کھۄتہٕ تہِ کہیں تابان، نپ نپ کران، خوٗبصوٗرت، حسیٖن تہٕ جمیٖل۔ اور حضرت عائشہ صدیقہ رضی اللہ عنہا بیان کران کہِ اکھ دۄہ ووت کہِ پیغمبر علیہ الصلوۃ والسلام ٲسۍ گرِ نٮ۪بر اور امہِ پتہٕ بہٕ ٲسٕس پلوس ٹیب دِوان۔ اتھ دوران یۄس مےٚ سٕژن ٲس دستِ مبارکس منٛز، ییٚمہِ سۭتۍ بہٕ ٹیب ٲسٕس دِوان، یہِ ہسا رٲو۔ اور امہِ برونٛٹھ اوس چوٗنٛکہِ شمع آسہِ ہا دزان، شمعس کوتاہ گاشہِ چھُ آسان، ییٖتِس کالس پیغمبر علیہ الصلوۃ والسلام تشریف اوٚن، یُتھُے تشریف اوٚنُکھ، پیغمبر علیہ الصلوۃ والسلام چہرہ انورٕکۍ تِم انوارات ییٚمہِ ساتن اتھ پٮ۪ٹھ پیٚیہِ تہٕ سٕژن آیہِ پانے اتھِ۔ کوتاہ خوٗبصوٗرت۔ اس لیے ٲسۍ ونان، حسن یوسف دم عیسیٰ ید بیضا داری، آنچہ خوباں ہما دارند تو تنہا داری۔ کیٛاہ فرمان شاعر؟ دپان اللہ پاکن کوٚر حضرت یوسف علیہ الصلوۃ والسلامن بہترین حسن و جمال عطا۔ حسن یوسف دم عیسیٰ، حضرت عیسیٰ علیٰ نبینا علیہ الصلوۃ والسلام سٕنٛدِ پھۄکہٕ سۭتۍ ٲسۍ مُردٕ زِندٕ گژھان۔ سمجھوا؟ ییٚلہِ پھۄکھ ٲسۍ دِوان، قم بإذن اللہ، ونان ٲسۍ سۭتۍ کہِ اللہ تعالیٰ سٕنٛدِ اِذنہٕ سۭتۍ گژھ ژٕ کھڑا، یہِ نفر اوس کھڑا گژھان، موٗدمُت نفر اوس کھڑا گژھان، کتھ اوس لاگان کرُن۔ حسن یوسف دم عیسیٰ ید بیضا داری۔ حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلامن آو یہِ معجزہ عطا کرنہٕ، ییٚمہِ ساتہٕ تِم پنُن دستِ مبارک یتھ منٛز کژھس منٛز تھاوان ٲسۍ، نٮ۪بر ٲسۍ کران، سُہ اوس نپ نپ آسان کران، تابان اوس، روشن اوس آسان۔ حسن یوسف دم عیسیٰ ید بیضا داری، آنچہ خوباں ہما دارند تو تنہا داری۔ یِم فضائل و کمالات تمام انبیاء علیہم الصلوۃ والسلامن عطا آیہِ کرنہٕ، آنچہ خوباں ہما دارند تو تنہا داری۔ تِم سٲری کمالات، تِم سٲری فضائل پیغمبر علیہ الصلوۃ والسلام ہٕنٛدِس زندگی منٛز اور تِہنٛدِس جسمِ اطہرس منٛز آیہِ سٲری کمالات کیٛاہ کرنہٕ؟ جمع کرنہٕ۔ حسن جمال کِس بُنیادس پٮ۪ٹھ گژھِ أزیُک نوجوان پیغمبر علیہ الصلوۃ والسلامس سۭتۍ محبت کرُن۔ حسن جمال کِس بُنیادس، تیُتھ ہیوٗ حسن کس اوس؟ نہ حظ، أسۍ بنوا نقال مغربی تہذیٖبٕکۍ، یِم نہٕ بعض مرتبہ أکِس عالمس مطابق تِمو ونیٛاو، دپان، ہر دن غسل کرنا چاہیے۔ تِمو دیُت سوالس جواب، غسل تو ان کو چاہیے، غسل کرنا ان کو چاہیے، یِم نہٕ استنجا وِزِ مقام استنجاہٕچ جگہ چھلان چھِنہٕ کینٛہہ۔ ہم تو استنجا کرنے والے ہیں، أسۍ چھِ وضو کرن وٲلۍ، اَسہِ پزِ نہٕ روزانہ تہِ وقت پنُن برباد کرُن کینٛہہ۔ سمجھ آوا؟ بہرحال، یہِ ٲس تِہنٛز کتھ کہِ پیغمبر علیہ الصلوۃ والسلامس سۭتۍ یُس محبتُک تقاضہٕ چھُ، سُہ چھُ یہِ کہِ پیغمبر علیہ الصلوۃ والسلام اوس سٮ۪ٹھاہ حسن و جمال، خوٗبصوٗرت، حسیٖن و جمیٖل۔ نہ حظ، تِہنٛز خوٗبصوٗرتی وننٕے کیٛاہ اوس؟ تِہنٛز خوٗبصوٗرتی وننٕے کیٛاہ اوس؟ اور امہِ پتہٕ فرمووُکھ دوٚیِم چیٖز، دوٚیِم نسبت، ییٚمہِ کہِ وجہ سۭتۍ انسان ہیٚکہِ بیٚیِس انسانس سۭتۍ محبت کٔرِتھ، سُہ اوس انسان سُنٛد فضل و کمال۔ سُہ کیٛاہ اوس؟ انسان سُنٛد فضل و کمال۔ اور پیغمبر دو جہاں صلی اللہ علیہ وسلمن اوس یہِ فضل و کمال انتہا درجُک عطا آمُت کرنہٕ۔ نہ حظ، کتھ منٛز وٕچھِو تُہۍ فضل و کمال؟ اخلاق انتہا درجُک بلند، ہاں؟ عادات انتہا درجُک بلند، معاشرتی زندگی انتہا درجٕچ خوٗبصوٗرت، معاملات انتہا درجٕکۍ خوٗبصوٗرت، بیٚین سۭتۍ سلوٗک انتہا درجُک سلوٗک، مٲلِس ماجہِ سۭتۍ سلوٗک انتہا درجُک بہتریٖن حسن سلوٗک، بچن سۭتۍ کُس معاملہٕ محبتُک تقاضہٕ انتہا درجُک بلند تریٖن مقامس پٮ۪ٹھ ٲسۍ اتھ بارس منٛز تہِ پیغمبر علیہ الصلوۃ والسلام۔ غرض یہِ کہِ یُس میدان پیغمبر علیہ الصلوۃ والسلامن ہُنٛد نِنہٕ یی، تتھ میدانس منٛز ٲسۍ تمہِ میدانٕکۍ شاہ سوار حضرت نبی آخر الزمان صلی اللہ علیہ وسلم۔ عادات ہیٚچھنٲیِکھ، اخلاق ہیٚچھنٲیِکھ، کردار ہیٚچھنٲیِکھ اور معاملات ہیٚچھنٲیِکھ، معاشرت ہیٚچھنٲیِکھ۔ سٹوڈنٹن ہیٚچھوکھ کہِ پننٮ۪ن اساتذن سۭتۍ کُس سلوٗک کٔرِو، کِتھ کٔنۍ بِہِو با ادب۔ اساتذن ہیٚچھنٲیِکھ کہِ طلباہن سۭتۍ کُس سلوٗکُک معاملہٕ کٔرِو۔ بچن ہیٚچھنووُکھ والدینن سۭتۍ کُس حسن سلوٗکُک معاملہٕ کٔرِو۔ اور بچہِ ہیٚچھنٲیِکھ پننٮ۪ن بڑٮ۪ن ہُنٛد احترام اور عزت کِتھ کٔنۍ کٔرِو۔ بڑٮ۪ن ووٚنُکھ، الراحمون یرحمکم، ہاں، الراحمون، ارحموا من فی الارض یرحمکم من فی السماء۔ فرمووُکھ، لوکو، لوکو، صاحب اقتدارو، لوکن پٮ۪ٹھ ٲسۍزیو رحمُک معاملہٕ کران۔ کیٛازِ؟ یرحمکم من فی السماء۔ ییٚلہِ تُہۍ یہِ معاملہٕ کٔرِو نا لوکن سۭتۍ، اللہ پاک سٕنٛز ذات کَرِوٕ تۄہہِ سۭتۍ رحمُک معاملہٕ، رحمُک معاملہٕ۔ اور بڑٮ۪ن متعلق فرمووُکھ، یُس نہٕ انسان بڑٮ۪ن ہُنٛد اکرام کرِ نہٕ کینٛہہ اور لۄکٹٮ۪ن پٮ۪ٹھ شفقت کرِ نہٕ کینٛہہ، سُہ چھُنہٕ مکمل ایمان وول کینٛہہ، سُہ چھُنہٕ مکمل ایمان وول کینٛہہ۔ لہذا پیغمبر علیہ الصلوۃ والسلامن یُس یہِ نسبت فضل و کمالٕچ ٲس، یہِ تہِ ٲس انتہا درجُک، انتہا درجُک۔ اور ترٛیٚیِم چیٖز ییٚمہِ کہِ وجہ سۭتۍ انسان بیٚیِس انسانس سۭتۍ محبت، ژوٗرِم چیٖز بیٚیِس انسانس سۭتۍ محبت کرِ، سُہ چھُ یہِ چیٖز، ترٛیٚیِم چیٖز، بلکہِ ترٛیٚیِم چیٖز چھُ یہِ چیٖز کہِ احسان، کہِ پیغمبر علیہ الصلوۃ والسلامن ہُنٛد احسان کۭتیاہ چھُ اُمتس پٮ۪ٹھ۔ کیٛاہ سُہ وقت چھُنہٕ یاد کہِ پیغمبر علیہ الصلوۃ والسلام مسلسل 5 گھنٹن مقام منہاس پٮ۪ٹھ اوٗنٹنہِ پٮ۪ٹھ سوار، دست مبارک تھوٚد تُلِتھ، اور امہِ پتہٕ چھُ اُمت کِس حقس منٛز دعا کران، اے اللہ پاک، اُمت کِس حالس پٮ۪ٹھ کر رحم، اُمت کِس حالس پٮ۪ٹھ کر رحم۔ سۄ روایت چھِ اَسہِ سارنٕے معلوٗم کہِ ییٚمہِ ساتہٕ حضرت جبریل امین علیہ الصلوۃ والسلام آے اور جہنمٕکۍ یِمن یِمن طبقاتن ہُنٛد تذکرٕ کوٚرُکھ اور پتہٕ کوٚرُکھ أکِس طبقس منٛز، سٔتمِس طبقس منٛز گژھن تِم لوٗکھ، لیکن امیُک ناوُک اظہار کوٚرُکھ نہٕ کینٛہہ۔ پیغمبر علیہ الصلوۃ والسلام بار بار اصرار کرنس پٮ۪ٹھ فرمووُکھ، تُہنٛدِ اُمتٕکۍ تِم افراد یِمو بٔڑۍ بٔڑۍ گۄناہ کٔرۍ، گۄناہ ٲسۍ زیادٕ، ثواب چہِ کامہِ آسہٕ کم، لیکن گۄناہن پٮ۪ٹھ مٔنٛجِکھ نہٕ پتہٕ معٲفی کینٛہہ، تِم افراد آسن اتھ طبقس منٛز۔ روایتن منٛز چھُ یِوان کہِ پیغمبر علیہ الصلوۃ والسلامن ہُنٛد سرِ مبارک جُکیو سجدس منٛز اور امہِ پتہٕ چھُنہٕ سرِ مبارک تھوٚد تُلان کینٛہہ، ییٖتِس کالس نہٕ حضرت جبریل امین علیہ الصلوۃ والسلام پروردگارن سوٗز کہِ پیغمبر علیہ الصلوۃ والسلامس فرمٲیِو، پنُن سرِ مبارک تُلِو تھوٚد۔ اور پیغمبر علیہ الصلوۃ والسلام چھُنہٕ توٚتام تُلان، یوٚتام وننہٕ چھُ یِوان کہِ تُہنٛدِ اُمتُک ادنا ایمان وول، ییٚمہِ سٕنٛدِس دِلس منٛز، ییٚمہِ سٕنٛدِس قلبس منٛز، ییٚمہِ سٕنٛدِس جگرس منٛز سیٚکہِ دانس برابر تہِ ایمان آسہِ، سُہ تہِ کرن جہنم نٮ۪بر، جنتس منٛز ترٛاوون۔ امہِ پتن، یعنی شفاعت کبریٰ یتھ ونو أسۍ، پیغمبر علیہ الصلوۃ والسلام یوٚتام نہٕ دستخط کرنو مکمل طور پر، یہِ شفاعت کبریٰ گژھِ مےٚ حٲصِل گژھٕنۍ، توٚتام تُلُکھ نہٕ پنُن سرِ مبارک تھوٚد، سرِ مبارک تُلُکھ نہٕ کینٛہہ۔ یہِ چھُنہ بوٚڑ احسان؟ یہِ چھُنہ حظ بوٚڑ احسان؟ اور اُمت ٲس سٮ۪ٹھاہ گمراہ۔ اُمت، انسان اوس انسانس کھٮ۪وان، انسان اوس انسانس پٮ۪ٹھ ظلم کران اور أمۍ سُنٛد جاگیر، أمۍ سُنٛد پراپرٹی اوس ضبط کران۔ پیغمبر علیہ الصلوۃ والسلام دِژ تعلیٖم اور تمہِ تعلیٖم ہُنٛد ثمرٕ درٛاو یہِ کہِ حضرت ابا بکر صدیق رضی اللہ عنہ آے دورِ خلافتس منٛز، خلافت کِس مقامس پٮ۪ٹھ گٔے فٲیز اور امہِ پتہٕ ٲسۍ تنخواہ نِوان بیت المال پٮ۪ٹھ اور میوٗٹھ کانٛہہ چیٖز ٲسۍ نہٕ پتہٕ گوارٕ کران پننِس گرس منٛز ژانُن کینٛہہ، کیازِ بہٕ چھُس بیت المالُک حٲکِم، بیت المالُک زیُٹھ چھُس بہٕ اور وقتُک حکمران، وقتُک خلیفہٕ چھُس بہٕ۔ اور یِہٕنٛز خاندارِنۍ چھِ پننِس خاندار سُنٛد دِل رچھنہٕ خٲطرٕ امی پوٗنٛجی منٛز، یِموٕے پونٛسو منٛز اکھ اکھ ژونی کیٛاہ حصہٕ آسہِ ہا تمہِ پونٛسُک تھوڑا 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 جمع کران۔ ییٚلہِ رٮ۪تُک ٲخری دۄہ ووت اور اتھ چھِ انان میوٗٹھ کانٛہہ چیٖز، سُہ چھِ کران پیش حضرت ابا بکر صدیق رضی اللہ عنہ برونٛہہ کَنہِ اور فرماوان چھِ، تناول کٔرِو۔ دوٚپنَس، یہِ میوٗٹھ چیٖز کِتھ کٔنۍ آو سٲنِس گرس منٛز؟ مےٚ یُس تنخواہ پانس خٲطرٕ منتخب چھُ کوٚرمُت، خلیفۃ المسلمینس یُس تنخواہ منتخب چھُ آمُت کرنہٕ، تتھ منٛز چھنہٕ یہِ میوٗٹھ چیٖز کھٮ۪نٕچ گُنجٲیش کینٛہہ۔ یہِ کتہِ آو؟ دوٚپنَس، مےٚ کوٚر تھوڑا تھوڑا پونٛسہٕ جمع اور امہِ پتہٕ بچو یہِ، یہِ بنے ییٖژاہ رقم، اتھ اوٚنُم میوٗٹھ چیٖز۔ مےٚ دوٚپ، از کٔرِو تُہۍ تناول۔ اور حضرت ابا بکر صدیق رضی اللہ عنہ دوٚیمہِ گژھان واپس، یہِ چھُ واپس یہِ میوٗٹھ چیٖز واپس بیت المالس حوالہٕ کران۔ اور امہِ پتہٕ چھِ تیوٗتاہ پونٛسہٕ بیت المال منٛز کم کرناوان کہِ امہِ یہِ چیٖز میانہِ زندگی ہُنٛد گُزر بسر سپدِ ہُتھ رقمہِ پٮ۪ٹھ، یہِ پونٛسہٕ اوس میٲنِس گرس منٛز زٲیِد واتان، یہِ کوٚرُکھ بیت المالس واپس۔ کم افراد کٔرۍ اللہ پیغمبر علیہ الصلوۃ والسلام کھڑا، یِم أکِس بیٚیِس سٕنٛدِس زندگی کھلواڑ ٲسۍ کران، أکِس بیٚیہِ سٕنٛدِس عزتس گِنٛدان ٲسۍ آسان، لیکن پیغمبر علیہ الصلوۃ والسلام ہیٚچھنٲے کہِ مول اگر چھُ عزتُک مستحق، موج اگر چھِ عزتٕچ مستحق چھِ، اور بوے اگر چھُ عزتُک مستحق چھُ، لۄکُٹ اگر چھُ شفقتُک مستحق چھُ، بیٚنہِ اگر چھِ احترامٕچ مستحق چھِ۔ یِم سٲری درجات کٔرۍ پیغمبر علیہ الصلوۃ والسلام واضح اور فطرت بنٲوٕکھ، یۄس فطرت تقاضہٕ کران چھِ، انسان سٕنٛز فطرت تقاضہٕ کران چھِ کہِ یی گژھِ ہا گژھُن، تتھ کٔرٕکھ رہنمٲیی یپٲرۍ، یتھ أسۍ دوٚیمٮ۪ن الفاظن منٛز فطرت اللہ التی فطر الناس علیہا، سۄ فطرت ترٲوٕکھ تتھ نہجس پٮ۪ٹھ، ترٲوٕکھ سۄ فطرت یُس انسان سُنٛد تقاضہٕ یژھان اوس، اور سٲرٕے تعلیٖم ہیٚچھنٲوٕکھ کہِ کیٛاہ کیٛاہ پزِوٕ تۄہہِ کرُن۔ اس لیے ونان تٔمۍ شاعرن، محمد حامدِ حمدِ خدا بس، خدا مدحِ آفریں رسول بس۔ پتہٕ ونان، دیروز در بوستانِ سرا ہمہ طوطیانِ خوش‌نوا، کرتی تھیں وہ نعتِ مصطفیٰ بلغ العلیٰ بکمالہ۔ بلبلیں بھی سو بسو لے لے کے ہر گل کی بو، کرتی تھیں وہ گفتگو کشف الدجیٰ بجمالہ۔ کی محمد سے وفا تو ہم تیرے ہیں، یہ جہاں کیا چیز ہے، کیا لوح و قلم تیرے ہیں۔ نوجوانو، پننِس نبی صلی اللہ علیہ وسلم ہٕنٛز زندگی اپنٲیِو پننہِ زندگی اندر، پنُن لباس تٔتھۍ لباسس مطٲبق، پنُن وۄتھُن تٔتھۍ وۄتھنس مطٲبق، پنُن بِہُن تٔتھۍ بیٚہنس مطٲبق، پنٕنۍ معاشرتی زندگی تٔتھۍ معاشرتی زندگی مطٲبق۔ اگر تُہۍ میدانس منٛز چھِو، گِنٛدنہٕ کِس میدانس منٛز، کھیل کے میدان میں، تُہۍ وٕچھِو کہِ دیٖنس منٛز کٕم گیمٕز چھِ جٲیز گِنٛدنہِ، کٕم چھَنہٕ گِنٛدنہِ جٲیز کینٛہہ۔ پیغمبر علیہ الصلوۃ والسلام تِمو تہِ گِنٛز گیمہٕ کینٛہہ نتہٕ کینٛہہ، دوڑنٕچ گیم، سٕنٛز فٹنس گژھِ بہتریٖن سے بہتریٖن آسٕنۍ۔ مارننگ واک کٔرِو اور پنٕنۍ طاقت کٔرِو بحال۔ 10 بجے تامَتھ مہ شۄنٛگِو کینٛہہ، صُبحس چھُ سُلہِ وۄتھُن، قرآنِ کریٖمٕچ تلاوت کرٕنۍ اور ورزش ہُنٛد کانٛہہ انتظام اگر گژھِ جوانن، تاکہِ تندرست روزِ، توانا روزِ تُہۍ جسمٲنی طور پر۔ سون پیغمبر علیہ الصلوۃ والسلام ٲسۍ جسمٲنی طور پر سٮ۪ٹھاہ توانا، سٮ۪ٹھاہ توانا۔ یِم سٲری چیٖز ییٚمہِ ساتہٕ تُہۍ کٔرِو یہِ زٲنِتھ کہِ پیغمبر علیہ الصلوۃ والسلام ہیٚچھنٲے کہِ پرواے کِنہٕ کِہیٖنۍ نہٕ، پنُن دیٖنی مطالعہ تہِ چھُ وسیع کرُن۔ پنُن دینی مطالعہ تہِ چھُ انتہا درجُک وسیع کرُن۔ پٔرِو پننِس پیغمبر علیہ الصلوۃ والسلام ہٕنٛز زندگی، تۄہہِ تریو پانے فکرِ کہِ پیغمبر علیہ الصلوۃ والسلام ہٕنٛز زندگی اور مغربی لوکن ہٕنٛز زندگی۔ مسلمان کو مسلمان کر دیا مغربی تہذیب۔ یہِ وَنیٛاو اقبالن، مسلمان کو مسلمان کر دیا مغربی تہذیب نے۔ ییٚلہِ مُسلمانو وُچھ مغربی تہذیب منٛز کیٛاہ چھُ، سمجھ آوا؟ یعنی بد چلنگی اَتہِ ہیٚچھناوان، بد کردارگی اَتہِ ہیٚچھناوان، بد اخلاقگی اَتہِ ہیٚچھناوان، مٲلۍ سُنٛد احترام نہٕ کینٛہہ۔ ایمانداری چھِ تیٖتسٕے کالس، جب تک میرا دل بھر جائے، پتہٕ چھِس دپان، ردی کی ٹوکری میں اس کو پھینک دو، ردی کی ٹوکری میں اس کو پھینک دو۔ لیکن ہوٗن، تس چھُ احترام چہِ نظرِ یِوان وٕچھنہٕ، تس چھُ احترام یِوان کرنہٕ۔ یہِ چھُ مغربی تعلیٖم، مغربی تہذیٖب۔ مسلمان کو مسلمان کر دیا مغربی۔ ییٚلہِ تُہۍ مغربٕچ تہذیٖب پٔرِو نا، ضروٗر گٔژھِو تیار یہِ چیٖز وننہٕ خٲطرٕ کہِ مُسلمان، ایمان اور اسلام کوتاہ نمایاں چھُ، کوتاہ فطرتُک کوتاہ خیال چھُ اسلام تھاوان۔ اس لیے نوجوانو، پنُن اسلام پٔرِتھ کٕہٕنۍ گُنجٲیِش چھَنہٕ اَمہِ علاوٕ کہِ سیرت طیبُک مطالعہ کٔرِو تُہۍ۔ کٕہٕنۍ تہِ گُنجٲیِش چھَنہٕ اَمہِ علاوٕ کینٛہہ کہِ کُنہِ تفسیٖرُک مطالعہ کٔرِو تُہۍ۔ اور کٕہٕنۍ تہِ گُنجٲیِش چھَنہٕ أزکِس دورس منٛز، موجوٗدہ دورس منٛز۔ ہوشیار چھُ انتہا درجُک گژھُن، ہوشیار چھُ انتہا درجُک گژھُن کہِ احادیثن ہُنٛد مطالعہ چھُ کرُن اور پنُن مطالعُک یُس یہِ ذٔریعہٕ چھُ، یہِ چھُ انتہا درجُک وسیع بناوُن۔ چلتے پھرتے، اٹھتے بیٹھتے، سوتے جاگتے، ہر وقت گژھِ آسُن، ہر دم گژھِ آسُن ذکر اللہ زبانہِ پٮ۪ٹھ، یا گژھِ درود شریف ہُنٛد اہتمام آسُن، یا گژھِ کانٛہہ سورہ آسُن۔ آز چھُ انتہا درجُک خطرناک کٹھِن دور چھُ، کٹھِن دور چھُ۔ اَکہِ طرفہٕ چھُ جِناتن ہُنٛد حملہٕ، اَکہِ طرفہٕ چھُ یِمن یہوٗدٮ۪ن ہُنٛد حملہٕ، اَکہِ طرفہٕ چھُ عیٖسایَن ہُنٛد حملہٕ، باطل اقوامٕکۍ مُختٔلِف طور پر چھُ حملہٕ۔ تَتھ خٲطرٕ چھُ ضروٗری سٲنۍ زُبان گژھِ ذکر اللہ سۭتۍ تر آسٕنۍ۔ سٲنۍ اخلاق گژھن تِتھی ہی اخلاق آسٕنۍ، یِتھ کٔنۍ ہٲیِتھ تہٕ بٲیِتھ گٔے جناب نبی علیہ الصلوۃ والسلام۔ خاص طور جوانن تہٕ بُزرگن تہِ چھِ گُزٲرِش، یِم کتھٕ، اللہ تعالیٰ دِیِن مےٚ تہِ تۄہہِ تہِ وننہٕ بوزنہٕ کھۄتہٕ زیادٕ عمل کرنُک توفیق۔ وآخر دعوانا أن الحمد لله رب العالمين.